وِلیج جوکا منٛز چھِ ویٖڈیو چلان یہِ پلپل کِتھ کٔنۍ آو استعمال کرنہٕ، یتھ کیاہ گوٚو، امہِ برونٛٹھ کیاہ گوٚو، یہِ حظ اوس یہِ مطلب أمِس یَوٕ آب آو یِم ٲسۍ خطرناک پھٔسِتھ، پانٛژھ گَرٕ پھٔسِتھ تہٕ یِم ٲسۍ نہٕ ہیٚکان نیٖرِتھ کِہیٖنۍ، اَڑوَتہِ پٮ۪ٹھ بیٚیہِ ژٔلِتھ ژٕ رَزِ یَتھ رَزِ کیٛازِ چھُکھ ژٕ تھپھ کٔرِتھ، یِم حظ چھِ اَپارِ نَفر تَران، یِم چھِ کھوٚژِس پٮ۪ٹھ تَران، یِم چھِ سٮ۪ٹھاہ رِسکہِ منٛز، یَتھ چھِ وَنان لٔٹھۍ کۄل ریسکیوٗ آپریشن، چلو شُکریہ مہربٲنی. اچھا ناو کیٛاہ چھو نہٕ تۄہہِ؟ اَسہِ اگر گورمینٹَن ناو یِم أسۍ کیٛاہ کَرو، کیٛازِ تِم ٲسۍ پانہٕ مُصیٖبتَن منٛز، اَسہِ کیٛاہ کَران، اَمہِ مٔزیٖد کیٛاہ ہیٚلپا کیٚنٛہہ؟ بَس حظ شُکریہ مہربٲنی، اگر ییٚتہِ حظ چھُ نیران وٕنکیٚن بُلبُل ناگ، ییٚتہِ حظ کٕنان تَل بُلبُل ناگ، بُلبُل ناگ، بُلبُل ناگ حظ چھُ نیران وٕنکیٚن. کَتہِ پٮ۪ٹھ ووتوٕ تۄہہِ؟ یہِ حظ اوس یَتھ حظ کۄلگامہِ پٮ۪ٹھ حظ آو بُلبُل ناگ، گورمینٹ کانٛہہ سوچان گورمینٹ کِسی نے کیا مدد یا خود اپنی آپ کے مدد کیا بالٹِن چھِ شیٖن پٮ۪ٹھ کرو أسۍ آمٕتۍ چیٖنہٕ پٮ۪ٹھ کرو سُہ کام،